رۄبا، یِمے شٮ۪نوَے چیٖز کر اَسہِ عطا۔ اگر اَسہِ یِم شےٚ چیٖز عطا گٔے، أسۍ بنے پٔزۍ مُسلمان، أسۍ بنے مُتقی تہٕ پرہیزگار، أسۍ بنے حرام نِش بچن وٲلۍ۔ رۄبا، اَسہِ سارنٕے کر ہدایت۔ رۄبا، تیُتھ ہدایت ییٚمہِ سۭتۍ ژٕ رٲضی گژھکھ۔ اَسہِ بناو مُتقی پرہیزگار، حلال دِ کھٮ۪نُک توفیٖق، حرام نِش بچاو، حرام نِش بچاو۔ اَسہِ بناو پٔزۍ پٲٹھۍ مُتقی پرہیزگار، عبادت گُزار تہِ بناو، پرہیزگار تہِ بناو۔ رۄبا، فضوٗل یابی نِش بچاو، فضوٗل یابی نِش بچاو۔ اَسہِ سارنٕے کر ہدایت، مےٚ تہِ کر ہدایت، یَتھ جماعتس کر ہدایت۔ واریاہو چھُ ووٚنمُت سوالہِ دُعا خٲطرٕ، ییٚتٮ۪ن تہِ آسن واریاہ أنٛدری سونٛچان، بہٕ وَنہٕ ہا مولوی صٲبس فلٲنۍ فِستٲنۍ دُعا۔ رۄبا، ژےٚ چھے پتہ، واریاہن چھِ اَتھٕ دٲرِتھ، واریاہن آسن تِم دُعا۔ ژےٚ چھے پتہ کٔمِس کُس دُعا چھُ، کٔمِس کیٛاہ تمنا چھِ، کٔمِس کیٛاہ خٲہِش چھِ۔ ییٚمِس یہِ تمنا، ییٚمِس یہِ خٲہِش، تمامن ہٕنٛز خٲہِش کر پوٗرٕ، تمامن ہٕنٛدۍ تمنا کر پوٗرٕ، تمامن ہٕنٛز پریشٲنی کر دوٗر۔ رۄبا، یہِ موٚنٛگُے تہِ کر عطا، یہِ منٛگنہٕ رُت تہِ کر عطا، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان۔ در زبان تھٲیزِ یِہوٚے کلمہٕ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو ٹاٹھیو اور ماجو بیٚنیو، یہِ دُنیا چھُ عارضی، یہِ دُنیا چھُ کم قلیل، یہِ دُنیا چھُ بے وفا، دُنیا چھُ یتھ نہٕ اللہ تعالیٰ ہس نزدیٖک کانٛہہ قدر قۭمتھ کُنہِ تہِ اعتبار چھُے۔ زرِل یُس زال وَلان چھُ، تَتھ برابر تہِ چھُنہٕ یَتھ دُنیاہَس قۭمَتھ کِہیٖنۍ۔ ییٚتہِ پٮ۪ٹھ دُنیا بنیومُت چھُ، تَتہِ پٮ۪ٹھ چھُنہٕ اللہ رب العزتن یَتھ دُنیاہَس رحمت چہِ نظرِ وُچھمُتُے۔ دُنیاہَس، ییٚمۍ دُنیاہَن چھُنہٕ کٲنٛسے وفا کوٚرمُت، نہ کَرِ کٲنٛسہِ وفا۔ سمجھدار، عقل مند، گاٹُل، دانا، سُہ شخص ییٚمۍ یہِ سمجھ، یہِ دُنیا چھُ ناپایدار، یہِ دُنیا چھُ دھوکہٕ باز، یہِ دُنیا چھُ وقتی طور حلاوت، مزٕ، لطف، اینجایمنٹ۔ اَکہِ دۄہ چھُ یِمن حرکاتن، سکناتن، ہر کُنہِ ایکٹیویٹی حساب کتاب، رز تہٕ گز۔ أتھۍ کُن دیُت اِشارٕ اللہ رب العزتن۔ تتھ آیتہِ منٛز، یتھ منٛز اللہ رب العزت ایمان والٮ۪ن ونان، او ایمان والیو، یا ایھا الذین آمنوا اتقوا اللہ، او ایمان والیو، یِم خۄدایس مانان، یِم خۄدایس زانان، یِم دیٖنس پٮ۪ٹھ پکان، یِم اُمتی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یِم تہِ دیٖن مانان چھِ، خصوصاً یِم اُمتی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، أزکہِ وقتہٕ حساب۔ یِمن کیٛاہ وَنان اللہ رب العزت؟ ایمان والیو، حق تقاته ولا تموتن الا وانتم مسلمون۔ او ایمان والیو، تُہۍ نا مٔرزیو نہٕ کینٛہہ۔ ییٚلہِ تُہۍ مٔرِو، ایمان وٲلۍ مٔرزیو۔ امہِ برونٛہٕے ووٚن اللہ تعالیٰ اتھ آیتہِ منٛز، اللہ تعالیٰ پرٛزنٲیِن، اللہ تعالیٰ مٲنِوُن، اللہ تعالیٰ ہَس کھوٗژِو تِتھ کٲٹھۍ یِتھ کٲٹھۍ تٔمِس کھوژنُک حق چھُ۔ تٔمۍ سُنٛد مٲنِو تِتھ کٲٹھۍ یِتھ کٲٹھۍ تٔمۍ سُنٛد حق چھُ۔ تِہنٛدٮ۪ن احکاماتن پٮ۪ٹھ کٔرِو تِتھ کٲٹھۍ عمل یِتھ کٲٹھۍ تٔمِس پٮ۪ٹھ حق چھُ۔ تٔمِس اللہ تعالیٰ ہس پٮ۪ٹھ کٔرِو تِتھ کٲٹھۍ بروسہٕ یِتھ کٲٹھۍ تٔمۍ سُنٛد حق چھُ۔ ییٚلہِ وۄنۍ مٔرِو، تِتھ کٲٹھۍ مٔرۍزیو، مُسلمان مٔرۍزیو، ایمان وٲلۍ مٔرۍزیو، اللہ تعالیٰ ہس کھوژن وٲلۍ مٔرۍزیو، اللہ تعالیٰ ہس فرما بردار دُنیاہس منٛز روٗزِتھ مٔرۍزیو۔ اما سنا کیازِ؟ اتھ آیتہِ دیُت پوٗرٕ تفسیٖر کٔرِتھ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہاو۔ نبی اکرم صلی اللہ علیہ وسلم ہٕنٛز مجلس منٛز ٲسۍ صحابہ بِہِتھ۔ حضرت جابر رضی اللہ عنہ، ترمذی حوالہٕ۔ حضرت جابر رضی اللہ تعالیٰ عنہ چھُ فرماوان، کٔمۍ تام کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، متقی، پرہیزگار، اللہ تعالیٰ ہس کھوژن وول، بیٚیہِ ووٚنُکھ عبادت گُزار، ترمذی کہِ حوالہٕ۔ فرمووُکھ، یِمو منٛز کیٛاہ چھُ ڈِفرنشیٹ، یِمو منٛز کیٛاہ چھُ فرق، یِمو منٛز کُس چھُ افضل، یِمو منٛز کُس چھُ بہتر؟ عبادت گُزار چھا کِنہٕ متقی چھُ؟ گۄڈٕ چھُ سمجھُن، عبادت گُزار کُس گوٚو تہٕ متقی کُس گوٚو۔ عبادت گُزار گوٚو، بہٕ سمجھاو، عبادت گُزار گوٚو یُس تہجد تہِ پرِ، یُس رات کِس راتس شبِ بیدٲری کرِ، راتس شب کرِ، اتھ شبس منٛز رِستہٕ کباب نہ حظ، بڑٮ۪ن مالن منٛز نہ حظ، شبِ بیدٲری کرِ راتس ؤدۍ ؤدۍ ذکر اللہس منٛز، تلاوتس منٛز، اللہ تعالیٰ سٕنٛدِس یادس منٛز۔ راتٕکۍ ژۄنوَے پہر گُزٲرِم اتھ منٛز۔ یہِ گوٚو عبادت گُزار۔ یا اگر برونٛہہ کُن بیٚیہِ سمجھاوو، یہِ آسہِ قۄربٲنی کرن وول، یہِ آسہِ اشراق پرن وول، اوابین پرن وول، چاشت پرن وول، منڈن مسکیٖنن کھیاناوُن چاناوُن وول۔ یہِ گوٚو عبادت گُزار۔ بیٛاکھ گوٚو متقی۔ متقی تہِ چھُ نماز پرن وول، متقی تہِ چھُ اوابین باقٕے چیٖز پران۔ أمِس تہٕ ییٚمِس کیٛاہ فرق چھِ وۄنۍ؟ ہُہ چھُ عبادت کران واریاہ زیادٕ دۄہ راتھ، ماہِ رمضان علاوٕ تہِ چھُ یہِ واریاہ روزٕ داران، زکوٰۃ علاوٕ، عشرٕ علاوٕ تہِ چھُ بیت المالس دِوان، مسجد دِوان، درسگاہن دِوان، باقین دِوان۔ اما سا تیٚلہِ کیٛاہ فرق چھِ؟ فرق چھِ یہِ، عبادت گُزار چھِ کثیر تعدادس منٛز عبادت کران، متقی گوٚو سُہ، أمۍ سٕنٛز زبان آسہِ کنٹرولس منٛز، أمۍ سُنٛد اَتھٕ آسہِ کنٹرولس منٛز، أمۍ سُنٛد دِل و دٮ۪ماغ آسہِ کنٹرولس منٛز، أمۍ سُنٛد وۄتھُن بِہُن آسہِ کنٹرولس منٛز، أمِس آسہِ وۄنۍ کتھ کرنَے، أمِس آسہِ وۄنۍ کتھ کرنَے، یہِ سونٛچہِ، خبر میانہِ ییٚمہِ کتھِ سۭتۍ ما لوٚگ ٹھیس ییٚمِس جوانس، میانہِ ییٚمہِ اَتھٕ تُلنہٕ سۭتۍ ما ووت ییٚمِس بُزرگس تکلیف، میون اور گژھُن ما ووت اتھ سوسایٹی نۄقصان، میٲنۍ یہِ کٲم کرٕنۍ، امہِ سۭتۍ ما ووت انسانن نۄقصان۔ سُہ کیٛاہ گوٚو؟ اکھ نفر چھُ پانٛژھ ٹایم نماز پران، یہِ چھُ بانگ پران، یہِ چھُ اعتکافس بیٚہوان، یہِ چھُ ہر کانٛہہ کٲم کران، مگر سۭتۍ چھُ زبان ہُنٛد مرض چھُس، اَپزُک مرض چھُس، دغا بٲزی ہُنٛد مرض چھُس۔ عبادت گزار چھُ یہِ، متقی نہیں کہا جائے گا۔ یہِ چھُ نماز پران پانٛژھ وقت، بٲنۍ چھُ۔ اعتکافس چھُ کنٹِنیو بیٚہوان۔ ہے نہ حظ، أمِس نہ حظ چھُنہٕ قۄربٲنی مِسٕے گژھان، تہجد چھُس نہٕ مِسٕے گژھان۔ مگر ییٚمہِ ساتہٕ یہِ گرٕ واتان، گرِکٮ۪ن چھُ اکھ اکھ وۄہو تہٕ لیکھ لیکھ کران۔ عبادت گزار ہے، متقی نہیں ہے۔ متقی وہ ہے، یہِ چھُ پران خٲلی پانٛژے ٹایم نماز۔ کٔژ؟ نماز چھِنہ کمپلسری، امہِ ورٲے ما چلہِ؟ امہِ ورٲے ما چھُ کانٛہہ گُنجٲیشا؟ نہ حظ، یہِ دَپہِ بہٕ چھُس درسگاہ بیت المالس زیُٹھ، مسجد چھُس، درسگاہ چھُس زیُٹھ، بہٕ چھُس یتیٖم ٹرسٹے چلاوان، بہٕ چھُس کٔدل بناوان، باتھ روٗم بناوان، ہے نہ جانے کیٛاہ کیٛاہ چھُ کران، نماز چھُنہٕ پران کینٛہہ، أمِس چھا گُنجٲیش بچنس؟ فرض جو ہے وہ ہم سب پر کمپلسری ہے، اس کے بغیر چارہ کار نہیں ہے۔ وہ تو پڑھنا پڑے گا، وہ تو کرنا پڑے گا، اس کے تحت تو چلنا پڑے گا۔ نماز پرنس سۭتۍ سۭتۍ چھُنہٕ یہِ نفلی عبادت زیادٕ کران، تیٚلہِ کیٛاہ چھِ أمِس خصوٗصیت؟ أمِس کیٛازِ فرموو نبی اکرم صلی اللہ علیہ وسلم ہاو، تہجد گزار تہِ چھُ یہِ کم، اوابین، چاشت تہٕ اشراق پرن وول چھُ یہِ کم، حتیٰ کہ اعتکافس بیہن وول چھُ یہِ کم۔ باقٕے یِم ضروٗری اخراجات چھِ، جزاک اللہ۔ کینٛہہ چھُنہٕ پرواے، یہِ گوٚو واریاہ، ماشاء اللہ۔ خبر تۄہہِ آیوٕ میٲنۍ کتھ سمجھ؟ بیٚیہِ اکہِ لٹہِ کرٕ بہٕ رِپیٖٹ۔ تہجد چھُ پرُن، امہِ سۭتۍ چھُ اللہ تعالیٰ سۭتۍ ملاقات گژھان۔ نفلی نماز چھِ پرٕنۍ، امہِ سۭتۍ چھُ اللہ تعالیٰ سۭتۍ قرب میلان، اللہ تعالیٰ ہس نزدیٖک گژھان۔ مگر یہِ تہجد چھُ، تہجد گزار چھُ، یہِ کانٛہہ تہِ رٕژٕ رٕژٕ کامہِ کرن وول چھُ، أمِس چھُ سۭتۍ سمجھُن یہِ میانہِ کھۄتہٕ زیادٕ پریفرنس، میانہِ کھۄتہٕ زیادٕ ترجیح، میانہِ کھۄتہٕ زیادٕ افضل، میانہِ کھۄتہٕ زیادٕ چھُ اللہ تعالیٰ ہس نزدیٖک تہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم نزدیٖک یہِ نفر۔ یہِ چھُ خٲلی نماز پران، یہِ چھُ حرامس تہٕ حلالس پہچان کران۔ أمۍ سٕنٛز پہچان کیٛاہ چھُ؟ یہِ چھُنہٕ پنُن اَتھٕ غلط نِوان کینٛہہ، ہنٛگہٕ منٛگہٕ چھُنہٕ یہِ کٲنٛسہِ ہٕنٛز غٲبت کران کینٛہہ، ہنٛگہٕ منٛگہٕ چھُنہٕ یہِ کٲنٛسہِ چِپن دِوان کینٛہہ، ہنٛگہٕ منٛگہٕ چھُنہٕ یہِ کٲنٛسہِ بیرِ ٹاس دِوان کینٛہہ، ہنٛگہٕ منٛگہٕ چھُنہٕ یہِ کٲنٛسہِ فتنہٕ دِوان تُلِتھ کینٛہہ، ہنٛگہٕ منٛگہٕ چھُنہٕ یہِ سُہ چیٖز کرٲنی ییٚمہِ کہِ وجہ سۭتۍ مُسلمانن تکلیٖف چھُ واتان۔ أمِس پیوٚو ناو ورع۔ أمۍ سٕے پیوٚو ناو متقی، أمۍ سٕے پیوٚو ناو تقوی گزار، أمۍ سٕے پیوٚو ناو پرہیز گزار۔ یہِ چھُ أمِس تہجد پرن وٲلۍ سٕنٛدِ کھۄتہٕ افضل، نفلی عبادات کرن وٲلۍ سٕنٛدِ کھۄتہٕ افضل۔ کیوں؟ یہ جو کرتا ہے خالص اللہ کے لیے کرتا ہے، یہ جو پڑھتا ہے خالص اللہ کے لیے کرتا ہے۔ بٲنگۍ آسنہٕ باوجوٗد، تہجد گزار آسنہٕ باوجوٗد، بہٕ چھُس نہٕ وَنان بٲنگۍ گژھِ نہٕ آسُن، تہجد گزار گژھِ نہٕ آسُن، مگر أمۍ سٕنٛز منٛز گژھن کوالٹی آسٕنۍ، أمۍ سٕنٛدۍ گژھن گُڈ کریکٹر آسٕنۍ۔ أہٕنٛدِ بانگ پرنہٕ سۭتۍ، أہٕنٛدِ تہجد پرنہٕ سۭتۍ، أہٕنٛدِ امامت کرنہٕ سۭتۍ، أہٕنٛدِ مسجد ہُنٛد زیُٹھ آسنہٕ سۭتۍ، درسگاہس بیت المالس زیُٹھ آسنہٕ سۭتۍ، گامس زیُٹھ آسنہٕ سۭتۍ گوٚژھ بیٛاکھ گژھُن أہٕنٛدِ سۭتۍ خۄش، نتہٕ گوٚژھ نہٕ سُہ یِتھ کٲٹھۍ تو واے۔ اوٚتس تام اوسُس نماز سجدٕ پران، وۄنۍ نا چھِنہٕ میٲنۍ بسکت مسجد پاکس منٛز یِنس۔ کیٛازِ؟ فلٲنۍ تھووُکھ زیُٹھ، سُہ کرٮ۪م وۄنۍ أٹۍ أٹۍ، یہِ گوٚو زیُٹھ۔ فلٲنۍ تھووُکھ گامس زیُٹھ، سُہ کرٮ۪م مےٚ أٹۍ أٹۍ، یہِ گوٚو نہٕ زیُٹھ۔ یہِ گوٚو نہٕ زیُٹھ، یہِ گوٚو نہٕ پرہیزگار، یہِ گوٚو نہٕ متقی۔ تیٚلہِ کُس گوٚو متقی؟ فرمو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ ؤنِکھ مختصر، الفاظ ؤنِکھ مختصر، الفاظ ؤنِکھ کم تہٕ قلیل۔ کیٛاہ فرمووُکھ؟ شےٚ چیٖز فرمٲیِکھ۔ فرمٲیِکھ، اللہ تعالیٰ ہس کھوٗژِو تِتھ کٲٹھۍ یِتھ کٲٹھۍ حق چھُ، تِتھ کٲٹھۍ یِتھ کٲٹھۍ حق چھُ۔ مزید فرمووُکھ، یہِ کھوژُن کِتھ کٲٹھۍ ترِ اَسہِ فِکرِ، یہِ کھوژُن کِتھ کٲٹھۍ یِیہِ اَسہِ سمجھ؟ پتہٕ دِتُکھ اشار، الفاظ حدیث پاکس منٛز، ترمذی کہِ حوالہٕ، رٲوی چھُ حضرت جابر رضی اللہ تعالیٰ عنہ، فرمووُکھ، اللہ تعالیٰ ہس کھوٗژِو، یا ووٚنُکھ، اللہ تعالیٰ ہس نِش کٔرِو شرم کلہٕ سۭتۍ۔ شُکر گُزار چھِ أسۍ محدثین کرامن ہٕنٛدۍ، مفسرن ہٕنٛدۍ حدیث تشریح کرناوان، یِمو تہِ حدیث تشریح کٔر، یِمو تہِ یِم کِتابہٕ چھپایہِ، یِمو تہِ یِمن چیٖزن ہٕنٛز تشریح کٔر، اَسہِ گٔے سہوٗلیت۔ اَسہِ گٔے، اگر نہٕ یِم سہوٗلیات اَسہِ برونٛہہ کَنہِ آسن، واریاہ لُکھ چھِ آز تہِ أتھۍ دھوکَس منٛز لگان، یَتھ بُنیادَس پٮ۪ٹھ نۄقصانَس پٮ۪ٹھ نۄقصان چھِ گژھان۔ عربی چھِ سۄ لنٛگویج، أکِس الفاظس چھِ ہٮ۪کان 16 ترجمہٕ تہِ گٔژھِتھ۔ کٔژ؟ أکِس الفاظس۔ ییٚمۍ نفرن یہِ اکھ لفظ بوٗز عربی، پتہٕ کوٚرنس اکے، أمِس ہیٚکہِ نا نۄقصان گٔژھِتھ؟ یہِ ہیٚکہِ نا گُمرٲہی کُن گٔژھِتھ؟ لہذا مفسرینو، محدثینو، یِم تہِ کِتاب لیکھن وٲلۍ، حدیثس تشریح کرن وٲلۍ، قرآن پاکس حدیث، یِم تہِ یِمن سارنٕے چیٖزن تشریح کرن وٲلۍ، یہِ چھِ تِہنٛز مِنت۔ اللہ تعالیٰ کٔرِن تِمن مغفرت، اللہ تعالیٰ کٔرِن تِہنٛدۍ درجات بُلند۔ حال حالس منٛز گُزرے بٔڑ بار شخصیت، بوٚڑ بار اکھ بُزرگ، بوٚڑ بار اکھ فقیٖر، بوٚڑ بار اکھ اللہ تعالیٰ سُنٛد ولی قطب۔ اگر بہٕ ونہٕ، غلط گژھِ نہٕ کینٛہہ۔ اگر بہٕ ونہٕ اللہ تعالیٰ سُنٛد ٹوٹھ، اللہ تعالیٰ سُنٛد دوست، اپُز گژھِ نہٕ کینٛہہ۔ مےٚ علاوٕ آسن 95% تٔمِس شخصس تِہنٛدِ بُزرگی پٮ۪ٹھ میانہِ کھۄتہٕ زیادٕ زانن وٲلۍ۔ سُہ کوٗت بُزرگ اوس یتھ پوٗرٕ عالمس منٛز، آپ کے انڈیا میں نہیں۔ واحد وہ شخصیت ہے ییٚمۍ تمام دُنیاہس چھُ چکر کٔرمٕتۍ۔ کیٛاہ کتھ؟ آپ کے انڈیا میں نہیں، تمام دُنیاہس تٔمۍ سفر کٔرمٕتۍ۔ تمام دُنیاہس۔ اگر کٲنٛسہِ شوق آسہِ، ہتن منٛز چھِ تٔمۍ سٕنٛز کِتاب، پتہٕ وٕچھزیو تِہُنٛد سفر نامہٕ۔ فلٲنۍ جایہِ پٮ۪ٹھ فلٲنۍ جایہِ، بہٕ چھُس معذرت خواہ یہِ وننس کتہِ پٮ۪ٹھ کوٚتس تام، آپ سمجھے ہوں گے۔ کتہِ پٮ۪ٹھ کوٚتس تام چھِکھ سفر کٔرمٕتۍ، پتہٕ پٔرۍزیو۔ یِم چھِ تِم سفر، آنکھوں دیکھا حال، یِم تِمن سۭتۍ پانہٕ چھِ تِمن گٔمٕتۍ، پتہٕ چھِ کِتابن منٛز لیکھمٕتۍ۔ تِہٕنٛز شخصیت وٕچھزیو تہٕ پتہٕ وٕچھزیو کۭژاہ بٔڑ شخصیت ٲس۔ تو بہرحال وننُک غرض چھُ، بٔڑ بار شخصیت ٲس۔ یہِ تہِ گٔے اللہ تعالیٰ ہَس نِش، اللہ تعالیٰ کٔرِنۍ یِمن مغفرت۔ یِتھٮ۪ن یِتھٮ۪ن بُزرگن یِمو اَسہِ أچھ کھُلاے، یِمو اَسہِ ہوو صحیح کیٛاہ گوٚو تہٕ غلط کیٛاہ گوٚو۔ تِتھَے کٲٹھۍ یِم مُفسِر، مُحدِث، علماء کرام، یِم اَسہِ سمجھاوان کہِ اللہ تعالیٰ ہا پرٛزناوُن یا اللہ تعالیٰ سۭتۍ شرم کَرٕنۍ کِتھ کٲٹھۍ یی سمجھ۔ نبی اکرم صلی اللہ علیہ وسلمو فرمو کینٛژن الفاظن منٛز، اللہ تعالیٰ سۭتۍ کٔرۍزیو شرم اَمہِ کلہٕ سۭتۍ۔ ہما یہِ کیٛاہ گوٚو؟ کلہٕ یُس چھُ تہٕ سُہ چھُ سُے، تتھ ما گژھِ چینج، تتھ ما بدلاوو کینٛہہ؟ ہاں، مس کروس اوڑ، سُہ گوٚو الگ سوال۔ اتھ کٔر تشریح محدثینو، یِمو کِتاب لیکھن والیو فرمووُکھ، یہِ کلہٕ چھُ سُہ کلہٕ، اگر یہِ کلہٕ استعمال گوٚو، اَمے کلہٕ سۭتۍ بنے یِژھ ہِش لایٹ چمکوٕنۍ، اَمے کلہٕ سۭتۍ بنے یِم مایکہٕ، یِم پلو، یِم یتھ نظرِ تُہۍ یتھ مسجد پاکس منٛز چھُو گژھان، یہِ چھُ دٮ۪ماغٕے استعمال گوٚمُت۔ یِم یِم چیٖز بنے، یہِ فین بنیو، یہِ موبایل فون بنیو، یہِ وایرلیس بنیو، یہِ ٹیلی فون بنیو، ہے نہ حظ، یہِ جہازٕ بنیو، یِم گاڑِ بنے، یہِ ٹیکنالوجی ہُنٛد دور بنیو۔ کَمہِ سۭتۍ حظ؟ اَمے دٮ۪ماغ سۭتۍ۔ اگر یہِ دٮ۪ماغ صحیح روٗد، اگر اتھ دٮ۪ماغس صحیح استعمال گوٚو، یہِ ہیٚکہِ پگاہ یہِ کلہٕ ہٲوِتھ اللہ رب العزتس، یہِ ہیٚکہِ پگاہ بُتھ ہٲوِتھ اللہ رب العزتس۔ اگر اتھ دٮ۪ماغس منٛز فطوٗر گوٚو، اگر اتھ دٮ۪ماغس منٛز بدل بدل خیالات آے، اگر اتھ دٮ۪ماغس منٛز یہِ آو، ارے یہ لائٹ، یہ فین، یہ کلاک، یہ مائک، یہ کپڑے، اس کے پیچھے کسی کا ہاتھ ہے، اس کے پیچھے کسی کا، میں سمجھانا چاہتا ہوں، اس کے پیچھے کسی کا ہاتھ ہے، اس کو کسی نے بنایا ہے، جس کو ہم کہتے ہیں انگریزی میں مین میڈ، اس کو کسی نے بنایا ہے۔ گاڑی، بنگلے، طرح طرح کی چیزیں، لیکن اب یہ کہہ رہے ہیں جنت ہے، جہنم ہے، یہ خدا، اس کو کس نے بنایا ہے؟ جوں ہی آپ کے دماغ میں یہ فطور آئے گا، جوں ہی آپ کے دماغ میں یہ سینس آئے گا، یہ سونچ یی، ژٕ گوٚو گمراہ، ژٕ چھُکھ پاگلن منٛز وۄنۍ شُمار، ژٕ چھُکھ مجنوٗنن منٛز وۄنۍ شُمار، ژٕ چھُکھ دیوانن منٛز وۄنۍ شُمار، ژٕ چھُکھ تِمن شخصن منٛز شُمار یِم نہٕ سٲنِس دٲیرس منٛز، یِم نہٕ اُمتی حضرت محمد رسول اللہ، یِم نہٕ اللہ تعالیٰ ہس کھوژن وٲلۍ۔ یی چھُس بہٕ یژھان سمجھاوُن۔ دُنیا تہٕ دُنیہٕکۍ یِم تہِ چیٖز چھِ، یِم تہِ دُنیٲوی اعتبار یِمن چھُ بناون وول کانٛہہ نتہٕ کانٛہہ، مگر ذرایع، اَمِکۍ میٹیریل، تِم چھِ حضرت اللہ جل شانہن دِتمٕتۍ۔ تو کیٛاہ فرمو نبی اکرم صلی اللہ علیہ وسلمو؟ یُس کلہٕ چھُ، اَمہِ کلہٕ کہِ ذٔریعہٕ تہِ کٔرِو اللہ تعالیٰ سۭتۍ شرم۔ أمۍ اللہ تعالیٰ ہن دیُتوٕ تۄہہِ یوٗت سینس، أمۍ اللہ تعالیٰ ہن دیُتوٕ تۄہہِ یوٗت پاور اتھ دٮ۪ماغس، اَمہِ سۭتۍ کوٗت چھُو تُہۍ سونٛچان؟ ییٖژ نِچ سٕژن چھِ اتھ أنٛدٕرۍ کِنۍ تہِ چھُ زدٕ کٔرِتھ۔ بظٲہِر چھُ سونٛچُن یہِ واریاہ غلط۔ بظٲہِر چھُ، مگر ہے، آپ کے سامنے ہے، میرے سامنے، آپ بھی دیکھتے ہیں، میں بھی دیکھتا ہوں۔ اتنی چھوٹی سی سوئی ہے، اس کے اندر بھی سوراخ بنائے ہوئے۔ یہ تو ٹیکنالوجی ہے، لیکن یہ ٹیکنالوجی کے پیچھے کس کا کاج ہے، کس کا ہاتھ ہے؟ وہ ہے اللہ۔ تو کیا کہا اللہ نے؟ اللہ رب العزت ونان، امہِ کلہٕ کہِ ذٔریعہٕ گوٚژھُے نہٕ فطور یُن، امہِ کلہٕ کہِ ذٔریعہٕ گوٚژھُکھ نہٕ اللہ تعالیٰ ہس نِش دوٗر گژھُن۔ اتھ کلس ریلیٹڈ کن، یِم کن گٔژھۍ نہٕ غلط بوزٕنۍ، یہِ تہِ اللہ تعالیٰ ہس خلاف آسہِ، اسلامس خلاف آسہِ، دینس خلاف آسہِ۔ آپ کے ہاتھ میں پاور نہیں، آپ کچھ نہیں کر سکتے ہیں، اتنا تو کر سکتے ہیں، آپ وہ ویڈیو شیئر نہیں کر سکتے، آپ وہ ویڈیو اسٹیٹس نہیں رکھ سکتے، آپ وہ ویڈیو پروموٹ نہیں کر سکتے، آپ وہ مجلس اٹینڈ نہیں کر سکتے جہاں اللہ اور اللہ کے نبی صلی اللہ علیہ وسلم کی مخالفت ہو رہی ہو۔ تتھ مجلس منٛز چھا مےٚ بِہُن؟ تتھ مجلس منٛز چھا تۄہہِ بِہُن؟ سۄ مجلس چھا اَسہِ پروموٹ کرٕنۍ؟ سُہ چیٖز چھا اَسہِ شیئر کرُن؟ کیٛاہ فرمووُکھ؟ کلہٕ تہٕ کلس ریلیٹڈ یہِ کن چھا، یہِ أچھ چھا، اتھ متعلق کرو شرم حضرت اللہ رب العزت۔ دوٚیِم چیٖز فرمو، گٔیس زٕ۔ دوٚیِم چیٖز فرمووُکھ، یٔڈ تہٕ یٔڈ ریلیٹڈ یِم چیٖز چھِ۔ اما سنا، یہِ کیٛاہ گوٚو؟ پرٛژھِو، یِم تہِ مُلٲزِم چھِ وٕنکٮ۪ن یور آمٕتۍ نمازِ، یِم تہِ موٚزوٗرۍ وٕنکٮ۪ن یور چھِ نمازِ آمٕتۍ، نہ حظ سٲری، یِم تہِ ییٚتٮ۪ن بالغ حضرات چھِ، ان سے پوچھے، ان سے کہے، اکثر بیشتر جو حلال اور حرام میں ڈفرنس ہم نہیں کر پاتے ہیں، یا اگر أسۍ جنتس منٛز رکاوٹ چھِ، صحیح بننس رکاوٹ چھِ، وہی یہ پیٹ ہے۔ آپ ملازم ہیں، آپ کی ڈیوٹی 10 سے 4 بجے تک ہے۔ اگر آپ 11 بجے آئے، جو 1 گھنٹہ آپ لیٹ آ رہے ہیں، چھُنہٕ چون کمال۔ یہ جو 1 گھنٹہ آپ نے لیٹ کیا ہے، اس میں بھی لکھا جائے گا، 1 گھنٹے کا جو فیس آپ لے رہے ہیں، پیمنٹ لے رہے ہیں، اس میں سوچنا پڑے گا، یہ کیوں لے رہے ہیں آپ، کہاں سے لے رہے ہیں آپ، کس نے آپ کو اجازت دی؟ نمبر 1، آپ کو 4 بجے تک ڈیوٹی تھی، آپ 2 ہی بجے گھر چلے گئے، یہ اللہ کے یہاں پوچھ گچھ ہوگی۔ ییٚمِس انسانس یہِ اللہ تعالیٰ ہن دیُتمُت چھُ، سُہ موٚزوٗر آسہِ، سُہ یتھ طبقس سۭتۍ چھُ، أمۍ چھُ محاسبہٕ کوٚرمُت اللہ رب العزتس سۭتۍ، مےٚ چھُ ژےٚ یہِ ژوٚٹ دِژمٕژ، اتھ ژۄچہِ چھِ مےٚ قدر کرٕنۍ پننہِ ڈیوٹی سۭتۍ۔ ہاں، پتہٕ گوٚو شفٹ، نایٹ وایٹ، وہ اس کی بات میں نہیں کر رہا ہوں۔ عام حالتن منٛز چھُ اکھ نفر رٮ۪تس ڈیوٹی دِنہٕ پتہٕ 30,000، 40,000 نِوان۔ کانٛہہ نفر چھُ 4 دۄہ دِوان، سُہ چھُ سمجھان بہٕ چھُس چالاک۔ یہ چالاک کی بات نہیں ہے۔ یہ نبی اکرم صلی اللہ علیہ وسلم نے پہلی پریڈکشن یا پریڈکٹ کیا ہے۔ کیا کہا ہے؟ اگر ژےٚ پنُن پان چھُے بچاوُن، ییٚلہِ پگاہ اللہ رب العزتس برونٛہہ کنہِ ژٕ کھڑا گژھکھ روزِ محشرس منٛز، اگر ژٕ خندہ پیشانی سان خۄش تہٕ خۄشحال چھُکھ تَمہِ ساتہٕ یژھان روزُن، یِتھ کٲٹھۍ خۄش تہٕ خۄشحال، تو اس پیٹ کے ریلیٹڈ آپ کو یہ پہلے ہی دیکھنا پڑے گا، جو میں آپ سرمایہ بنا رہا ہوں، مال جمع کر رہا ہوں، بیلنس بڑھا رہا ہوں، سب سے پہلے میرا ہاتھ ہے، اس کے بعد میرے بچے، ان کے بچے۔ مگر غلطی کٔمۍ کٔر گۄڈٕنیتھ؟ مےٚ۔ ادٕ گٔے باقین۔ کوٗشِش کرو، یِتھ کٲٹھۍ مسجد پاکس منٛز موبایل کھُلاونس چھُ کھوژان، موبایل علاوٕ یِم تہِ ییٚتہِ غلطی چھُ کھوژان، اصل دیٖن، اصل پرہیزگٲری چھِ اَمہِ ساتہٕ شروٗع گژھان، ییٚمہِ ساتہٕ ژٕ مسجد نٮ۪بر نیرکھ، اتے چھِ پران أسۍ، اللهم إني أسألك من فضلك۔ مسجد میں سکھایا جاتا ہے، مسجد میں بولا جاتا ہے، مسجد میں کہا جاتا ہے، اصل فٹ یہ باہر کیا جاتا ہے۔ یُتھُے تُہۍ وارٕ کارٕ ییٚتہِ نیٖرِو، یُس یَتھ ڈپارٹمنٹس منٛز چھُ، تَتھ ڈپارٹمنٹس منٛز چھُ أمِس یہِ سونٛچُن، میٲنۍ ڈیوٹی کیٛاہ چھِ، میٲنۍ کٲم کیٛاہ چھِ، یُس بہٕ یِم 30,000، 20,000 چھُس نِوان، یِم کَتھ؟ یُس بہٕ موٚزوٗرۍ دۄہَس 750 چھُس نِوان، چایہِ زٕ، بَتہٕ، ڈِو گٔے الگ، ڈِو گٔے باقٕے وغیرہ وغیرہ، سُہ گوٚو الگ۔ یِم کَتھ چھُس بہٕ دِوان؟ کسی کو بیٹھ کر ملتا ہے، خالی کرسی پہ بیٹھنا، لیکن اس کی ڈیوٹی وہی ہے۔ اس کی ڈیوٹی، اکھ میٹھ چھُ نفر، تٔمِس چھےٚ کٲم کَرٕنۍ، تٔمِس کیٛاہ چھِ کٲم کَرٕنۍ؟ کھڑا روزُن، نظر دِنۍ۔ لیکن ایک لیبر ہے، اس کو خالی کام کرنا ہے، سُہ بیٚہہِ میٹھ سٕنٛدۍ پٲٹھۍ۔ اکھ چھُ مُلٲزِم، ییٚتہِ سُہ مُلٲزِم، یۄس تٔمِس کٲم چھِ، تٔمِس چھُ شریعت اسلام یی ونان، اَتہِ چون روزُن، یہِ کٲم کَرٕنۍ، یہِ چھُ ژےٚ پٮ۪ٹھ حلال۔ اگر اتھ رِلیٹڈ کانٛہہ تہِ اورٕ یورٕ گڑبڑ گوٚو، جیسے سمجھتے ہیں آپ، وہ چیز کھانا حرام ہے، وہ چیز ہمارے لیے حلال نہیں، ویسے یہ بھی آپ پیسے جو لا رہے ہیں، یہ بھی حرام ہے۔ کٔژ چیٖز گٔے؟ ژور۔ بیٚیہِ زٕ چیٖز فرمٲے نبی اکرم صلی اللہ علیہ وسلم، فرمووُکھ، موت تہٕ آخرت۔ یِم چیٖز تھٲیِو شٮ۪نوَے یاد۔ بیٚیہِ کَرٕ بہٕ شٮ۪نوَے چیٖز أڑسٕے مِنٹَس منٛز رِپیٖٹ حظ۔ زٕ چیٖز فرمٲے حضرت نبی اکرم صلی اللہ علیہ وسلمو۔ فرمووُکھ، کیٛاہ فرمووُکھ؟ فرمووُکھ، اللہ تعالیٰ ہَس کھوٗژِو، اللہ تعالیٰ ہَس کھوٗژِو اَمہِ کَلہٕ ہٕنٛدۍ ذٔریعہٕ۔ اَتھ کَلَس رِلیٹڈ أچھ چھا، نَس چھا، کَن چھا؟ کٔژ چیٖز گٔے؟ زٕ۔ زٕ چیٖز فرمووُکھ بیٚیہِ، یٔڈ ہٕنٛدۍ ذٔریعہٕ کھوٗژِو اللہ تعالیٰ ہَس۔ یا وَنوس بیٚیہِ کٮ۪ن الفاظن منٛز، شرم کٔرِو اللہ تعالیٰ ہَس برونٛہہ کَنہِ۔ یٔڈ تہٕ یٔڈ رِلیٹڈ۔ یہِ مال، اِنکم، یہِ ژٕ دِوان چھُکھا، رَٹان چھُکھا، کیٛاہ چھُکھ کران، اَتھ مُتعلِق سونٛچ، بہٕ کیٛاہ چھُس جمع کران، کُہُنٛد چھُس جمع کران۔ یِمو اوس بیٚیہِ کٲنٛسہِ گاو آمٕژ؟ ہے، یِمو اوس یہِ IVK case, HV case, کیٛاہ تام کیس، یِمو اوس پھلٲنِس، ژےٚ ما دِتُتھ 10,000، تِمو آو پٮ۪ٹھَے۔ آپ اس وقت اپنی بیلنس بڑھا رہے ہیں، لیکن ایک دن اس کا حساب دینا پڑے گا۔ کٔژ گٔے؟ ژور۔ ٲخری چیٖز فرمووُکھ، موت آئے گی، سب کو آئے گی۔ یہ اٹل فیصلہ ہے۔ اتھ تھاو حساب گۄڈٕنیتھٕے۔ موت پتہٕ ییٚلہِ حساب کِتاب لگہِ، رز گز لگہِ، یہِ تھاو یِم شےٚ چیٖز یاد۔ یِم شٮ۪نوَے چیٖز چھِ سانہِ پوٗرٕ زندگی ہُنٛد خُلاصہٕ۔ اللہ رب العزتس منٛگو، رۄبا، یِمے شٮ۪نوَے چیٖز کر اَسہِ عطا۔ اگر اَسہِ یِم شےٚ چیٖز عطا گٔے، أسۍ بنے پٔزۍ مُسلمان، أسۍ بنے مُتقی تہٕ پرہیزگار، أسۍ بنے حرام نِش بچن وٲلۍ۔ رۄبا، اَسہِ سارنٕے کر ہدایت۔ رۄبا، تیُتھ ہدایت ییٚمہِ سۭتۍ ژٕ رٲضی گژھکھ۔ اَسہِ بناو مُتقی پرہیزگار، حلال دِ کھٮ۪نُک توفیٖق، حرام نِش بچاو، حرام نِش بچاو۔ اَسہِ بناو پٔزۍ پٲٹھۍ مُتقی پرہیزگار، عبادت گُزار تہِ بناو، پرہیزگار تہِ بناو۔ رۄبا، فضوٗل یابی نِش بچاو، فضوٗل یابی نِش بچاو۔ اَسہِ سارنٕے کر ہدایت، مےٚ تہِ کر ہدایت، یَتھ جماعتس کر ہدایت۔ واریاہو چھُ ووٚنمُت سوالہِ دُعا خٲطرٕ، ییٚتٮ۪ن تہِ آسن واریاہ أنٛدری سونٛچان، بہٕ وَنہٕ ہا مولوی صٲبَس فلٲنۍ فِستٲنۍ دُعا۔ رۄبا، ژےٚ چھے پتہ، واریاہن چھِ اَتھٕ دٲرِتھ، واریاہن آسن تِم دُعا، ژےٚ چھے پتہ کٔمِس کُس دُعا چھُ، کٔمِس کیٛاہ تمنا چھُ، کٔمِس کیٛاہ خٲہِش چھُ۔ ییٚمِس یہِ تمنا، ییٚمِس یہِ خٲہِش، تمامن ہٕنٛز خٲہِش کر پوٗرٕ، تمامن ہٕنٛدۍ تمنا کر پوٗرٕ، تمامن ہٕنٛز پریشٲنی کر دوٗر۔ رۄبا، یہِ موٚنٛگُے تہِ کر عطا، یہِ منٛگنہٕ رُت تہِ کر عطا، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان۔ در زبان تھٲیزِ یِہوٚے کلمہٕ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمام مسلمان بٲیَن چھِ سارنٕے گُزٲرِش یہِ، تُہۍ چھِو وٕچھان ہر جمعہ کانٛہہ نتہٕ کانٛہہ چیٖز چھُ پٮ۪وان وَنُن، سُہ گوٚو یہِ، مُسلمان ییٚتہِ تہِ آسہِ، تٔمِس چھِ باقیَن مُسلمانَن ہٕنٛز فِکِر کَرٕنۍ۔ اَکھ مُسلمان، اَکھ بُزرگ چھُ صُبحٲے آمُت گَرٕ حظ، لیکِن اَکھ اصوٗل چھُ مےٚ گۄڈٕنٮ۪تھٕے، یُس نفر نہٕ ییٚتٮ۪ن پانہٕ کھڑا آسہِ، بہٕ خصوٗصاً، بہٕ چھُس نہٕ اعلان کران تیٚلہِ۔ تِم چھِ یِوان واریاہ کینٛہہ نفر، مےٚ حظ چھُ گژھُن ہُرپور تہِ، پات پاوُن تہِ، سیدو تہِ، وۄنۍ حظ کٔرۍ زِ یِتھَے کٲٹھۍ تہِ جمع۔ بہٕ چھُس نہٕ تِتھ کٲٹھۍ جمع کران، نہ، کیٛازِ اَتھ منٛز چھُ واریاہ، تُہۍ ہیٚکِو اَصٕل پٲٹھۍ سَمجھِتھ۔ سِلِپ ییٚتہِ تھاوٕ نہٕ بہٕ، پانہٕ گژھِ ہُرپور، تِتھ کٲٹھۍ کَرو نہٕ بہٕ زانٛہہ چَندٕ، چاہے سُہ کُس تہِ آسہِ۔ تَمہِ برونٛہہ چھُ تھاوُن أنٛدرٕ کَنۍ، گژھِ نہٕ مسجد منٛز کٲنٛسہِ تہِ چَندٕ، نیٚبرٕ کَنۍ آسہِ بٮ۪مار آسہِ، ییٚلہِ نہٕ أسۍ کٲنٛسہِ مدد کَرو، پَتہٕ کُس کَرٮ۪س؟ پَتہٕ گژھِ تٔمِس ساسَس، سُہ چھُ پَتہٕ پَنُن قٕسمت۔ اَکھ بٮ۪مار چھُ آمُت۔